ظُلمہٕ تیٖرن سیٖنہٕ دورُے کٲشرٮ۪و، زندگی ہُنٛد پَے لوٚبُکھ، اَدٕ شۄہرٕ پیوٚو۔ سیٖنہٕ نیزن دٲرۍ تَے آہ ریزٕ ژٲلۍ، لالہٕ رویو، خوٗنہٕ جِگرٕکۍ ژٲنٛگۍ زٲلۍ۔ پننہِ گرِ بے خانہٕ ما گٔے خانہٕ مٲلۍ، لالہٕ رویو، خوٗنہِ جِگرٕکۍ ژٲنٛگۍ زٲلۍ۔ ظُلمہٕ جبرٕکۍ زولانہٕ وٮ۪گلاونہٕ تہٕ ژٹنہٕ خٲطرٕ یِم کٲشِرۍ عشقٕنۍ جوش ژھٹہٕ ماران ماران کٔشیٖرِ ہٕنٛدٮ۪ن تھدٮ۪ن بالہٕ تھۄنٛگٮ۪ن سرٕ کٔرِتھ، سنگلاخ تہٕ خاردار بٔٹھۍ تہٕ ٹھٔرۍ پھُٹرٲوِتھ، خوٗنی نالن ٹِکہٕ دارس گِنٛدان گِنٛدان پننٮ۪ن خوابن ہٕنٛز سرزمیٖن پٲکِستان وٲتۍ۔ تِموٕے منٛز چھُ بانہالیُک طاووٗس تہِ شٲمِل، یُس پننہِ وطنہٕ دوٗر کٲشرِ زبٲنۍ تہٕ ادبہٕ کِس نبس پٮ۪ٹھ تارکٕکۍ پٲٹھۍ پرٛزلان روٗد۔ سوروٕنِس ہردس منٛز 28 نومبر 1933 منٛز خان پور بانہالہِ تھنہٕ پٮ۪نہٕ وول غلام رسول خان سپُد پٲکِستان وٲتِتھ طاووٗس بانہٲلۍ سٕنٛدِ ناوٕ مشہوٗر۔ طاووٗس صٲب چھُ پننہِ لۄکچارُک حال باوان ونان زِ میون بابہٕ صٲب عبدالاحد خان اوس نہ صرف پننہِ گامُک بلکہ أنٛدۍ پٔکۍ سارے علاقُک رومانوی ہیرو، خۄشحال، خوٗبصوٗرت، بہادُر، خۄش آواز تہٕ پوٚرمُت لیوٚکھمُت آسنہٕ سببہٕ اکھ بانہٲلۍ مُہِم جو۔ میون تہِ آیڈیل۔ مگر ستم اوس یہِ کہِ گٮ۪ونہٕ پٮ۪ٹھ تموک چنس تام تہٕ شُرٮ۪ن سۭتۍ گِنٛدنس پھِرنس پٮ۪ٹھ اوس مےٚ سۭتۍ سٮ۪ٹھاہ سخت ورتاو کران۔ ٲٹھمہِ جمٲژ تام روٗد مےٚ سۭتۍ یہِ ظُلم جٲری، مگر بہٕ تہِ ہمیوس نہٕ۔ امہِ شوقہٕ نِش پھیوٗرُس نہٕ پتھ۔ نٔومہِ جمٲژ منٛز پیوٚو مےٚ اسلام آباد کِس حنفیہ سکوٗلس منٛز دٲخل سپدُن، ییٚتہِ مےٚ تقریباً ڈۄڈس ؤرِیس امہِ رنٛگہٕ سٮ۪ٹھٕے عٲش کٔرۍ۔ اسلام آبادس منٛز کوٚر مےٚ کینٛژن ہم مکتبن سۭتۍ تِہُنٛد گرٕ گٔژھِتھ شٲعری تہٕ موسیقی ہٕنٛزن تِژھن محفلن منٛز وٕچھنٕچ سعادت حٲصِل، یِمن منٛز گُلِ بکاولی ہٕنٛدۍ مصنف لسہٕ خان، حنفیہ سکوٗلٕکۍ سخت گیٖر فارسی بیٚیہِ اردو وۄستاد غلام نبی میٖر تہٕ ماسٹر محمد رمضان، اسلام آبادٕچ مشہوٗر ادبی تہٕ سیٲسی شخصیت غلام محمد زندٕ دِل، یِم سٲری ہمعصر تہِ موجوٗد ٲسۍ آسان۔ تہٕ اتہِ اوس اردو، فارسی تہٕ کٲشِر صوٗفیانہٕ شٲعری باقٲعدٕ سازن پٮ۪ٹھ گٮ۪ونہٕ یِوان، ییٚمہِ سۭتۍ مےٚ اکھ عجیٖب کیفیت محسوٗس سپدان ٲس۔ شاید ما آسہِ ہا یِہے کیفیت کہِ أتھۍ جنوٗنی کیفیژ منٛزٕے آس اَمی ؤریہِ پٲکِستان ژٔلِتھ۔ پاکستان ہجرت کٔرِتھ واتنوو تقدیٖرٕکۍ آبدانن طاووٗس بانہٲلی آزاد کشمیر ریڈیو ترٛاڈکھل۔ وٲنٛس آسٮ۪کھ یِہے 21 ؤرِش ہِش تہٕ ریڈیوُک سٹوڈیو بنووُکھ پنُن اول۔ تہٕ ٲخری دمس تام روٗدۍ أتھۍ ٲلِس لول بران تہٕ گُلن تہٕ بُلبُلن سۭتۍ بول بوش کٔرِتھ تِمن نوبہار شیٚش خبر باوان۔ ریڈیو تہٕ ٹیلی ویژنٕکۍ معروٗف براڈکاسٹر تہٕ تجزیہ نگار جناب مشتاق وٲنۍ چھِ طاووٗس صٲبنہِ طرزِ زندگی تہٕ تِہنٛدٮ۪ن ادبی تہٕ فنی صلٲحیژن ہٕنٛز باوتھ یِتھ پٲٹھۍ کران۔ طاووٗس بانہالی، بہتریٖن براڈکاسٹر، ٹرانسلیٹر، سکرپٹ رائٹر تہٕ شٲعر تہٕ ادیٖب۔ تِم روٗدۍ ریڈیو پاکستانس منٛز مُختٔلِف عہدن پٮ۪ٹھ فٲیض۔ یتھ مُدتس دوران تِم سپروائزر ٲسۍ کشمیری یوٗنٹٕکۍ، سُہ وقت اوس میانہِ خٲطرٕ سٮ۪ٹھاہ اہم، تِکیازِ ییٚمہِ ساتہٕ أسۍ شامس پنٕنۍ کٲم مۄکلٲوِتھ تہٕ پتہٕ ٲسۍ تِم ونان، "یار مشتاق صٲب، بیٚہہ، کینٛہہ کتھا باتھا کرو، کینٛہہ کٲم کرو، کینٛہہ ادبی کتھا۔" طاووٗس صٲبس منٛز ٲس اکھ ساروی کھۄتہٕ اہم یہِ خوٗبی کہِ تِم ٲسۍ پنُن لیکچر ضروٗر دِوان، پننٮ۪ن خیالاتن ہُنٛد اظہار کران، دوٚیمٮ۪ن ہٕنٛز کتھ بڑٕ غورٕ سان بوزان تہٕ مےٚ ہیوٚچھ تِمن نِش واریاہ کینٛہہ۔ مےٚ ہیوٚچھ تِمن نِش ڈرامہ نگٲری تہِ۔ یِتھے کٔنۍ ٲسۍ تِم بڑٕ ہسمُکھ تہٕ اسوٕنۍ شخصیت۔ تہٕ طاووٗس صٲبٕنۍ یۄس ذٲتی زندگی چھےٚ، سۄ چھےٚ بڑٕ سادٕ روٗزمٕژ۔ درویش منش انسان۔ تہٕ بیٚیہِ ٲسۍ تِم پننہِ تنخواہُک زیادٕ تر حصہٕ کِتابہٕ مٔلۍ ہٮ۪نس پٮ۪ٹھ خرٕچ کران۔ تِم ٲسۍ دوٚیمٮ۪ن نفرن، ضروٗرت مندن ہُنٛد مدد کران، بڑٕ بہتر سلوٗک کران۔ تہٕ آز تہِ چھِ تِم یِوان۔ تہٕ آزاد کشمیر ترٛاڈکھل پٮ۪ٹھ چھِ وُنہِ تہِ تِہنٛدِ آوازِ منٛز جناب گٮ۪وٕنۍ چلان تہٕ تِہنٛز یاد یِوان۔ تہٕ یہِ چھُ تِہُنٛد اکھ بوٚڑ سرمایہِ، یُس وٕنکیٚنَس اَسہِ ریڈیو ترٛاڈکھلَس منٛز موجوٗد چھُ۔ طاووٗس بانہالی اوس اکھ سیوٚد سادٕ درویش صفت، اکھ باوقار محب وطن شخصیت، یارن ہُنٛد یار تہٕ غمخوار، اکھ علمی تہٕ ادبی شخصیت۔ اکثر دوستن سۭتۍ اوس خط کتابتہٕ ذٔریعہٕ پنُن علمی تہٕ ادبی رشتہٕ برقرار تھٲوِتھ۔ چِٹھۍ لیکھنُک اوسُکھ اکھ منفرد انداز، کُنہِ پنُن حسبِ حال باوان تہٕ کُنہِ ادبہٕ ثقافتہٕ کِس رنگہٕ یندرس چنگہٕ وایان وایان ٲوۍلٮ۪ن تہٕ زٲوۍلٮ۪ن ادبی نۄقطن وٮ۪ژھناوان، سادٕ مگر معنی سٲوۍ لفظن اندر۔ پننِس أکِس قریبی دوست، پنجاب یونیورسٹی ہٕنٛدِ کٲشرِ شعبٕکۍ سٲبق سربراہ ڈاکٹر یوسف بخاری مرحوم سٕنٛدِ ناوٕ پننہِ أکِس چِٹھِ منٛز چھُ طاووٗس بانہالی لیکھان، پانس متعلق یِم ابتدٲیی کتھٕ مےٚ لۄکچارچہِ یاد چھِ پٮ۪وان، تِمن منٛز چھُ سرِ فہرست گٮ۪وُن، ونوُن تہٕ کتاب پرنہِ۔ یعنی ییٚلہِ سانہِ گرِ، ہمسایہِ تہٕ ٲشناون ہٕنٛدِ گرِ وندٕ رٲژن منظوٗم کٲشرِ کتاب پرنہٕ آسہٕ یِوان، یِمے ترٛےٚ چیٖز، خاص کٔرِتھ رومانوی مثنوی پرنُک شوق روٗد مےٚ ہمیشہِ نٲلۍ نال۔ بہٕ اوسُس سٮ۪ٹھاہ لۄکُٹ ییٚلہِ بہٕ یِم کٲشرِ کتابہِ فرفر پران اوسُس تہٕ پننہِ خۄش لہنی سببہٕ گامہٕ گٮ۪ون والٮ۪ن منٛز لہرٕ تہِ تراوان اوسُس۔ جنگلن کھوجہِ مٲسی، او ژھاران درٛایَسی، ژھاران دۄہ گوٚمُت، او وَلہِ گوٗر کَرَیو، خواجہ عزیٖزو، او وَلہِ گوٗر کَرَیو۔ آزاد کشمیر ریڈیو ٲس طاووٗس صٲبنہِ باپتھ اکھ سۄ جاے، ییٚتہِ تٕہنٛدٮ۪ن دِلی ارمانن اکھ نوٚو وُتش لٔج۔ موسیقی، کمپیئرنگ، تقریر، فیچر، ڈرامہ تہٕ باقٕے ثقافتی تہٕ ادبی سرگرمی روزٕ تٔمِس أنٛدۍ أنٛدۍ گتھ کران۔ طاووٗس بانہالی چھُ امہِ سفرُک ذِکر کران لیکھان، ریڈیوس منٛز یِمن شٲعرن تہٕ ادیبن سۭتۍ میٲنۍ شناسٲیی سپٕز، تِمن منٛز اوس نہٕ کانٛہہ تہِ باقاعدگی سان کٲشِر پٲٹھۍ شٲعری کران۔ اردو شٲعرن منٛز ٲسۍ مختار صدیقی مےٚ ساروی کھۄتہٕ ٹٲٹھۍ۔ ہرگاہ تِمن سۭتۍ مےٚ سٮ۪ٹھاہ کم کال گُزور، لیکن شٲعری تہٕ موسیقی متعلق روٗدُس بہٕ سٮ۪ٹھاہ حدس تام تِمن وۄستاد تصور کران۔ امہِ اثر پذیری ہُنٛد اکھ فٲیدٕ یا نۄقصان سپُد یہِ کہِ اصل شٲعری یا شوقِ ادبس درمیان فرق کرنُک شدید احساس روٗد ہمیشہِ مےٚ دامن گیٖر، بلکہ یہِ خیال تہِ سپُد یقینس منٛز تبدیل زِ شٲعری بلکہ تمام فنون لطیفہ چھِ فنکارس بیعت کرنٲوِتھ پنٕنۍ سٲرٕے زندگی وقف کرنُک شرط تھاوان، لہذا چھُ یہِ کینٛہہ ترجیحی بُنیٲدن پٮ۪ٹھ کرُن ضروٗری۔ طاووٗس بانہالی چھُ یادٕ وُترِس پھیُر دِوان ونان زِ 1950 پٮ۪ٹھ 60 تام روٗدۍ میانہِ خٲطرٕ پرٛٮ۪تھ رنگہٕ امتحانٕکۍ ؤری۔ ریڈیوہس منٛز روٗدُس گۄڈٕ بہٕ شعبے پروگرامس تہٕ پتہٕ تمہِ پتہٕ خبرن ہٕنٛدِس شعبس سۭتۍ باقٲعدٕ مُلازمت کران۔ 1963 منٛز کوٚرُم اردو ادبس منٛز ایم اے۔ کٲشرِس ادب ثقافتس وۄتھٕ دِنس سۭتۍ ٲسٕم زیادٕ دلچسپی۔ کٲشُر شعر و ادبُک روٗدُس کُنہِ کُنہِ مُطالعہٕ تہِ کران، مگر ادبی تخلیق خٲطرٕ پنُن پان وقف کرنُک روٗدُم حسرتھٕے۔ طاووٗس بانہالی روٗد ریڈیو خٲطرٕ پرٛٮ۪تھ وِزِ اتھٕ واسہٕ آیتن تھٲوِتھ۔ دراصل اوس سُہ وطنُک لول یُس تِمن جگرس منٛز جاے کٔرِتھ کُنہِ ہیمالہِ ہٕنٛدِ ہٹہِ محمود گٲمِنۍ لولہٕ وٮ۪داکھ دیٲوِتھ امِچ ماے نہ مٔشراونُک عہد و پیمان کرناوان اوس تہٕ کُنہِ کٔشیٖرِ ہُنٛد نیاے أنٛزراونہٕ خٲطرٕ بدن وارس نالہٕ دِوان اوس۔ یہِ اوس سُے لول، سُے حُبِ وطن، ییٚمیُک اظہار کٲشرٮ۪و وۄنماتو وِزِ وِزِ پننٮ۪ن شعر و سخنن منٛز کوٚرمُت چھُ، تہٕ طاووٗس صٲب چھُ پانہٕ تہِ امِچ باوتھ یِتھ پٲٹھۍ کران۔ حُب الوطن تہٕ شٲعری، یِمہٕ بظٲہِر زٕ کَتھٕ چھےٚ مےٚ اَمہِ حِسابہٕ اَکٲے کَتھ باسان، کُنی کَتھ باسان کہِ بُنیاد چھُ دۄشوٕنی ہُنٛد حُب، لول، محبت تہٕ ماے۔ لسہٕ خان اسلام آبٲدۍ مرحوٗم سُنٛد اکھ شعر چھُ، نَے زَن گٔیَس بہٕ مہجوٗر از اصلِ خۄد سٮ۪ٹھاہ دوٗر، در دِل بٔسِتھ مےٚ چھُم پوٗر حُب الوطن مُبارک۔ یہِ چھُ گُلِ بکولی مثنوی ہٕنٛدِ اَکہِ غزلُک شعر۔ وطنٕچ یِہے تباشیٖر چھےٚ، یۄس اَسہِ وطن دوٗر تہٕ وطنس منٛز دۄشوٕنی جاین یاد پٮ۪وان۔ اَمہِ پتہٕ وطنُک تصوُر یا وطنٕچ ماے، سۄ چھِ اَسہِ حبہٕ خوتوٗنہِ ہٕنٛدِس کلامس منٛز تہِ پرٛٮ۪تھ جایہِ میلان۔ حبہٕ خوتوٗنہِ ہُنٛد کلام چھُ، یَتھ منٛز سورُے گِردٕ پیش تَمیُک خوشبوے یِوان چھُ اَسہِ۔ زعفران زارٕچ حبہٕ خوتوٗن چھےٚ، تہٕ تٔمِس پتہٕ محموٗد گٲمیَس ہیوٗ بارستہٕ شٲعر چھُ کٲشرِس ادبس نصیٖب۔ محموٗد گٲمیَس سۭتی وٕچھتون رسول میٖرس ہیوٗ شٲعر، ییٚمۍ کٔشیٖرِ ہٕنٛدۍ باغ و راغ، کٔشیٖرِ ہُنٛد زیور، کٔشیٖرِ ہُنٛد اکھ اکھ چیٖز، کھٮ۪ن کھۄردن، غرض کٔشیٖرِ ہٕنٛدِس پرٛٮ۪تھ چیٖزس شٲعری منٛز جاے دِژ۔ تہٕ اکھ ابدی مقام دیُت۔ رسول میٖرن ییٚمہِ مایہِ سان، ییٚمہِ لولہٕ سان کٔشیٖرِ ہٕنٛدٮ۪ن گامن ہُنٛد، شاہ آباد ڈوٗریُک، پننہِ گامُک، پننہِ علاقُک یا بیٚین جاین ہُنٛد ناو ہیٚتمٕتۍ چھِ، تِم چھِ کٲشرِس ادبس منٛز اکھ مثال بٔنِتھ از تہِ سانٮ۪ن زٮ۪ون پٮ۪ٹھ۔ حبہٕ خوتوٗنہِ ہُنٛد ولو میانہِ پوشے مدنو اوس مہجوٗرس تام واتان واتان پوشے متہِ جانانو بنیومُت تہٕ رسول میٖرنہِ حوالہٕ اوس تِمو تیُتھ شعر تہِ ووٚنمُت کہِ اتھ دردٕ سوزس پردٕ تُلِتھ گوٚو سُہ رسول میٖر، مہجوٗر لٲگِتھ آو بیٚیہِ دوبارٕ أتی روز۔ غرض، وطنیتُک یُس تصور، وطنیتُک یُس مکمل تہٕ مؤثر اظہار اسہِ مہجوٗرنہِ شٲعری منٛز لبان چھُ، سُہ چھُنہٕ تِمن برونٛہہ بیٚیہِ کٲنٛسہِ شٲعرس نصیٖب اوسمُت۔ تاہم چھُ مہجوٗرُن اکھ شٲگِردٕے، مہجوٗرس پتہٕ یِنہٕ وول اکھ شٲعر تیُتھ، ییٚمۍ اتھ معاملس منٛز مہجوٗر تہِ پتھ ترٛوو۔ سُہ قداور شٲعر چھُ عبدالاحد آزاد مرحوٗم۔ وطنُک لول لوٚگ میوٗٹھ آزادس، ترٛٲوِن سٲری ہاوس۔ سۄرگٕچہِ حوٗرٕ چھَس پیالہٕ ہٮ۪تھ پیاران، بیٚیہِ اَسہِ کُن یِیہِ نایہِ۔ سانہِ کٲشرِ شٲعری منٛز چھُ وطنُک لول اکھ تیُتھ حصہٕ بنیومُت، یُس شٲعری نِش جُدا کرُن وۄنۍ سٮ۪ٹھٕے مُشکِل چھُ۔ یِم تہِ شٲعر آزاد کٔشیٖرِ منٛز چھِ، پٲکِستانس منٛز چھِ، تِم اگرچہِ اَمہِ حسابہٕ سٮ۪ٹھاہ شٲعری منٛز پتھ چھِ کہِ تِمو کٔر کم شٲعری یا تِم چھِنہٕ تتھ دٔریاوس منٛز، تتھ ویٚتھِ منٛز شٲمِل، یۄس کٲشرِ شٲعری ہٕنٛز رٮ۪وایت، بٔڑ رٮ۪وایت پٲجمٕژ چھےٚ۔ تاہم چھِ سانٮ۪ن شاعرن منٛز از تہِ وطنُک لول سرس۔ پنجاب یونیورسٹی لاہور کہِ شعبۂ کشمیریاتٕکۍ سٲبق سربراہ ڈاکٹر یوسف بخاری مرحوٗم چھِ پننِس أکِس مضموٗنس منٛز طاووس بانہلی سٕنٛزن علمی تہٕ ادبی تہٕ فنی صلٲحیژن یِتھ پٲٹھۍ گاشراوان۔ کٲشرٮ۪ن خبرن موزوٗن بناونس تہٕ فنی شکلہِ منٛز پیش کرنس منٛز روٗد طاووس سُنٛد سٮ۪ٹھٕے اہم کردار۔ طاووس اوس کٲشرِس ادبس سۭتۍ سۭتۍ اردو، انگریزی تہٕ فارسی ادبس سۭتۍ تہِ سٮ۪ٹھاہ دلچسپی تھاوان۔ مصوری ہٕنٛدۍ رموٗز تہِ ٲسۍ زانان تہٕ موسیقی ہٕنٛدیو اسرارو نِش تہِ ٲسۍ واقف۔ مذاہب عالمس متعلق تہِ ٲسٕکھ واقفیت تہٕ اسلامس پٮ۪ٹھ تہِ اکھ بالغ نظر۔ تٲریٖخ کِس مطالعس سۭتۍ سۭتۍ ٲسۍ سیاست نِش تہِ باخبر۔ کانٛہہ تہِ موضوع اگر زیر بحث آسہِ ہا، پننیو علمی تہٕ ادبی صلٲحیتو سۭتۍ ٲسۍ بیٚیِس متاثر کران۔ طاووس بانہلی اوس کٲشرِ زبٲنۍ ہُنٛد اکھ سُہ عاشق، ییٚمۍ وطنٕکۍ بٲتھ لیکھِتھ تہٕ گیٚوِتھ پنُن کردار ادا کوٚر۔ علمدارِ کشمیر، شیخ نور الدین ولی تہٕ للہ عارفہ سٕنٛدِ کلامُک کوٚرُکھ منظوٗم ترجمہٕ اردوَس منٛز، یُس لوک ورثہ اسلام آباد طرفہٕ شایع تہِ سپُدمُت چھُ۔ کٔشیٖرِ ہُنٛد اکھ نامور ادیٖب تہٕ شٲعر جناب علی شیدا چھِ پٲکِستانس منٛز بسن وٲلِس معروٗف ادیٖب تہٕ شٲعر بیرسٹر ناز کۄلگٲمۍ سٕنٛدِ دٔسۍ کلامِ اقبالُک منظوٗم کٲشُر ترجمہٕ کرناوُن طاووس سُنٛد اکھ بوٚڑ کارنامہٕ قرار دِوان۔ میانہِ خیال چھُ طاووس بانہلی صٲبُن ساروی کھۄتہٕ بوٚڑ دیُت یُس زَن کٲشرِس ادبَس چھُ، سُہ چھُ سۄ ماٹِویشَن یۄس تِمو غلام محمد ناز کۄلگٲمِس کٔر۔ تِم کٔرِکھ ماٹِویٹ علامہ اقبال سٕنٛدِس اسرارِ خودیَس کٲشُر ترجمہٕ کرنَس پٮ۪ٹھ۔ یہِ ترجمہٕ سپُد 1969 منٛز لاہور پٮ۪ٹھ شایع۔ تَتی چھپیو یہِ تہٕ پَتہٕ چھپیو ییٚتہِ سرینگر کشمیٖرَس منٛز تہِ یہِ۔ طاووس صٲب چھِ اَتھ ابتدٲیی کلماتن منٛز تِمو لیوٗکھمُت اَتھ سرنامہٕ۔ تَتھ منٛز چھِ تِم لیکھان، پَرُس یِمنٕے دۄہَن ٲسۍ ناز صٲب مےٚ سَمکھنہِ کراچی پٮ۪ٹھ راولپنڈی آمٕتۍ۔ سٮ۪ٹھاہ بحثہٕ پتہٕ کوٚر مےٚ ناز صٲبَس اسرارِ خودی ہُنٛد ترجمُک سُہ انگریزی نسخہٕ حوالہٕ یُس ڈاکٹر نکلسنن کوٚرمُت چھُ۔ میون مُدعا اوس ناز صٲبَس کُنہِ پٲٹھۍ سُہ مٔشروومُت سبق یاد پاوُن، ییٚمہِ باپتھ علامہ اقبال سٕنٛدِ تھدِ پایُکُے کانٛہہ اُستاد آسُن گژھِ ہے۔ شُکر چھُ کہِ میون مُدعا سپُد پوٗرٕ تہٕ ناز صٲبنہِ شٲعری تہِ لوٚب تقریباً 18 وُہٕرۍ پتہٕ زندگٲنی۔ ییٚمہِ ساتہٕ ناز صٲبن اسرارِ خودی ہٕنٛدِ ترجمُک نموٗنہٕ مےٚ کراچی پٮ۪ٹھ ڈٲلۍ سوٗز تہٕ امہِ پتہٕ تِمو امیُک مُکمل نسخہٕ مےٚ ہوو، مےٚ آیہِ نہٕ کینٛژس کالس پژھٕے، تِکیازِ اسرارِ خودی ہٕنٛدِ مضموٗنُک تھزر یکطرفہٕ ترٲوِتھ چھُ علامہ اقبال سٕنٛزِ شٲعری ہُنٛد بجر اسہِ ہِوٮ۪ن ٲمین تہٕ گٲمین کھوژناونہٕ خٲطرٕ کٲفی۔ مگر ییٚمہِ ساتہٕ ناز صٲبس سۭتۍ بِہِتھ مےٚ کٲشرِ اسرارِ خودی ہُنٛد اکھ اکھ شعر پوٚر، تمہِ ساتہٕ پیوٚو مےٚ ایس پی کالجُک سُے طالبہِ علم یاد، ییٚمۍ کالجہِ کہِ میگزیٖنٕچ پیشٲنی پٮ۪ٹھ لیوٗکھمُت اوس، دِلہٕ تنبلاوو رازٕ ہونزن مۄختہٕ ہرو نا، یتھ کٲشرِ کِس آستانس چوٗنی چرو نا۔ شُکریہ۔ غلام رسول خان المعروف طاووس بانہالی روٗد 67 ؤرین ہٕنٛدِس پننہِ زندگی ہٕنٛدِس سفرس منٛز پننہِ خوابُک تعبیٖر ژھانٛڈان ژھانٛڈان کٔشیٖرِ پٮ۪ٹھ کراچی تام دَو دَو کران۔ آزاد کشمیر ریڈیو، PTV تہٕ آزاد جموں کشمیر کلچرل اکیڈمی ہٕنٛدِ طرفہٕ آیہِ تِمن ادبی تہٕ ثقافتی ایوارڈ دِنہٕ، کینٛہہ تِہنٛزِ زندگی منٛز تہٕ کینٛہہ تِہنٛدِ مرنہٕ پتہٕ۔ مگر تِم ٲسۍ نہٕ اتھ لٲرۍ، تِم ٲسۍ تتھ سفرس کُن روان دوان۔ بانہلہِ بالہٕ اپارِ پٮ۪ٹھ یپور تٔرِتھ، دٔریاے جہلم کہِ آگرٕ پٮ۪ٹھ نیٖرِتھ، خۄش یِونٮ۪ن وادین تہٕ سنگلاخ بالن مٔنٛزۍ رواں دواں ویٚتھِ بٔٹھۍ بٔٹھۍ روٗد طاووس۔ محمود گٲمِنۍ تہٕ رسول میٖرٕنۍ لولہٕ آلو، مہجوٗرٕنۍ باغوانس فریاد تہٕ آزادُن یہِ نغمہٕ گٮ۪وان گٮ۪وان پننِس منزلس کُن پکان۔ سنٮ۪ر وۄگنیار بٔٹھۍ تہٕ بیرٕ ڈیٖشِتھ جیرٕ چھُم یِوان۔ کُنٮ۪ر یکسان چھُس ژھاران، لاران یوٗت ماران پان۔ توے چھُس ٲسِتھ وارٕ تُلوٮ۪ن تٮ۪نٛگلن اندر، یِوان چھُم زندگی ہُنٛد سوز سفرن منزلن اندر۔ یہِ چٲنۍ آواز، یہِ میٲنۍ آواز، یہِ ٹوٹھ آلو، یہِ میوٗٹھ انداز۔ یہِ جذبہٕ لولُک چھُ سۄرمہٕ چشمن، یہِ جذبہٕ زوٗ چھُے تہٕ معنی چھَس تن۔ کران یۄہے جذبہٕ زِندٕ لفظن، چھُ جذبہٕ یوٚد نم تہٕ معنی چھُے ماز۔ سُہ نغمہٕ دم پھٔٹۍ یُس اوس گوٚمُت، زمانہٕ بوزان چھُ از تمیُک ساز۔ یۄہے چھُ غٲرت، یۄہے أچھن آب، یہِ سون ہمدم، یہِ سون دم ساز۔ سُہ نغمہٕ دم پھٔٹۍ یُس اوس گوٚمُت، زمانہٕ بوزان چھُ از تمیُک ساز۔ یہِ چٲنۍ آواز، یہِ میٲنۍ آواز، یہِ ٹوٹھ آلو، یہِ میوٗٹھ انداز۔